ज़ीशान दानिश ने बेंगलोर से MBA किया और एक डेयरी फार्म स्टार्ट करने का सोचा। एक गाय से स्टार्ट किया और आज 3 डेयरी फार्म बन चुके हैं उसके। डेयरी फार्म के अलावा उसके पास एक ब्रीडिंग सेंटर है, पोल्ट्री फार्म है, शीप फार्म है और एक रैबिट फार्म भी है। हम सब के लिए ज़ीशान दानिश की ये कोशिश एक इंस्पिरेशन है। وٕنکیٚنَس کۭتیاہ ڈیری فارم چھُو تۄہہِ پَنٕنۍ چَلان؟ اَسہِ چھِ وٕنکیٚس چَلان، اَکھ چھُ رتنی پوراہَس منٛز، بیٛاکھ چھُ اَسہِ پاپوٗ، یُس مےٚ پَننُے چھُ، اَسہِ چھُ سُہ پَننہِ فیملی ہُنٛد، سُہ چھُ ییٚمکُے ایٚکسٹٮ۪نشَن، رَتَن ڈیری فارم چھُ تَتھ تہِ ناو، تَتٮ۪ن چھُ اَسہِ شیٖپ فارم تہِ۔ بیٚیہِ چھُ اَسہِ راجپورہ چَلان اَلنوٗر ڈیری فارم، اُس کے پاس 2-4 گایہِ ہیں، سُہ چھُ اِمَرجِنٛگ سٹار، تہٕ تٔمۍسٕے سۭتۍ چھِ مےٚ سعید عُمیر الحق، تٔمِس سۭتۍ چھِ مےٚ کۄلیبریشَن کٔرمٕژ بریٖڈِنٛگ سٮ۪نٹٲرٕس، یَتھ أسۍ وٕنکیٚس یَتھ پٮ۪ٹھ أسۍ پوٗرٕ پٲٹھۍ فُل ڈے نایٹ چھِ کٲم کَران۔ ڈیری فارم چھُ سُہ یوٗنِٹ یُس اِنسانَن آز، فار ایٚگزامپٕل آز چھِ مَنڈے، آز أنِو تُہۍ دۄہلہِ گٲو، تُہۍ ؤنِو بہٕ کَرٕ ڈیری فارم، أکِس گٲو پٮ۪ٹھ سٹاٹ، آز شامَس 6 بَجہِ پٮ۪ٹھ لٲگِو نہٕ تُہۍ رِٹٲرنٕز، شام گوٚو یہِ دوٗد دِگی آپ مارکیٹ پٮ۪ٹھ لے کے جاؤ گے پیسہٕ آیہِ۔ ڈیری فارم چھُ اَکھ اَصٕل سُہ پٕلیٹفارم ییٚتہِ کٮ۪ن نوجوانَن، یُس یِمَن واریاہ برونٛٹھ پَکنایہِ، مطلب سِکاے اِز دَ لِمِٹ، بَٹ وَٹ دے نیٖڈ اِز دِیَر ٹایم، ڈیڈِکیشَن اینٛڈ پیشَن۔ بیٚیہِ وٕچھو، اَکھ چھُ سوشَل ٹیبوٗ یَتھ منٛز، مطلب ہے یہِ کیٛاہ گٲو رَچھان، بَٹ آز کیٛاہ چھِ مےٚ وَنان پَنٕنۍ رِلیٹِوٕز، پَنٕنۍ فرٛٮ۪نٛڈٕز، یہِ ہے أمِس ہا چھِ ڈیری فارم، بوٚڈ ڈیری فارم ہا چھِ أمِس، دیٹ اِٹ اِز دَ ڈِفرَنس آف 4 ایٖیَرٕس، اونلی 4 ایٖیَرٕس، اَکہِ گایہِ سے 20 گایہِ تک، پہلے یہِ چھُ گُپَن رَچھان، وٕنکیٚس چھُ یہِ ڈیری فارم اونَر۔ مےٚ چھِ بَس 4 کُتے، مےٚ چھِ 4 ہوٗنۍ وٕنکیٚس پرٛیزَنٹَس منٛز، لوگ کُچھ بھی کہیں گے یہِ چھُ ہوٗنۍ رَچھان، آی ڈونٛٹ کیر، واے شُڈ آی۔ مےٚ اَکہِ مِثال دیتا ہوں، فار ایٚگزامپٕل اللہ تعالیٰ رَچھان، اگر کِسی ایٚکسِڈنٛٹ مےٚ میری ٹانٛگے کٹ جاتی ہے، وٹ میٹٲرٕس، سٲری یِن مےٚ خبرِ، رِلیٹِوٕز یِن خبرِ، ہمساے یِن خبرِ، بٹ میٹر کٔمِس چھُ؟ مُجے میرے ماں باپ کو، کیٛازِ بہٕ ییٚلہِ گرٕ واتہٕ ہاسپِٹل پٮ۪ٹھ، ییٚلہِ بہٕ گرٕ واتہٕ، بہٕ چھُس مٲلِس ماجہِ تُلُن باتھ روٗمَس تانۍ تِمن نِنۍ، نہ کہِ مےٚ یی سوسایٹی یہِ کرنہٕ، آی ڈونٛٹ کیر، سِمپٕل وٲڈٕس مےٚ أکی بات بولوں گا، آی ڈونٛٹ کیر۔ ہاں مُجے بس اِتنا یاد رکھنا ہے کہِ مےٚ کُچھ غلط نہ کرُن، ییٚتہِ اور جو سَمر، جب سَمرس آتے ہیں تو ہمیں دِن کے حساب سے ہایر کرنے پڑتے ہیں لوگ گاس کاٹنے کے لیے، تو اوٚور آل چھِ یہِ لگ بگ 7-8 نفر چھِ اَتھ منٛز اِنوالو گژھان، 8 نفرن چھُس بہٕ وٕنکیٚس، مِنِمم اَپ ٹُو 7 جو بندے ہیں وہ جاب کر رہے ہیں یہاں پہ، کوئی ڈے ٹُو ڈے بیسِز پہ ہے، کوئی پٔرمنٹ بیسِز پہ ہے۔ أکِس دۄہَس منٛز کوٗتاہ دۄد چھُ گژھان تُہنٛدِس فارمَس منٛز پروڈیوٗس؟ ڈِپینڈٕس کہِ اَسہِ کۭژاہ مِلکِنٛگ گٲو چھِ وٕنکیٚس، ایٹ دِس سٹیج چھِ اَسہِ مِلکِنٛگ گٲو، اَسہِ چھِ 22 گاوٕز، وٕنکیٚس چھِ اَسہِ 15 دِوان دۄد، نِیر ایٚباوُٹ 2 کویِنٹَلٕز،